اور پرون زمیندار اوس یوت یوت تقوا وولو آسان کتابن منز لیکھت اکھ زمیندار اوس صبحی دان زی ہیت بی البین ہیت واتان پنس کاس آب لوٹ اوس بوڑ جگ ست نوان یتھوی پنی بیری پیٹ اوس واتان پنس ڈورس بیری پیٹ اتی اوس گوڑ کھور چھلان داندن اک دو ونس نیچی گری دونس بابا چسنی تس بے عزت کرت دونس کیازی دونس اور چھ میما سرویو ربی ڈوریو مز یمن چھ آسان رب لرتھی پنہ بیری پیٹ وتی چھک سہ داندن کھور چھلان سری چھ آسان دوری وچھان تہ آسان بڑ کیازی پاگل گومت امس کیا دلیل اوتان تہ اوس یہ ربی ڈورن مز آز تہ چھ ربی ڈورن مز تو چھو یاد جواب کیا چھ کتاب مز درج ام بڑن دس ڈیکس سنڈ دومنس انا للہ و انا الیہ راجعون گوبرا میوس انداز چشی کی دین ہچمت چشی نا گوبرا پتا داندن چھ کھرن تل آسان خالی جائے وسر ات مزا چھ میچ اچان منا چھن پسند داند سند کھر ذریعہ کیا اچھی بیگ سند ڈور ہز میچ رات مینس ڈورس مز کشور زمیندار اوس یوت تقوا وول یوت خوف خدا تھاون وول اور تیاشو بوزمت حضرت امیر المومنین عمر فاروق رضی اللہ تعالیٰ عنہ تم ایس جنگل ات وچھک یہ تیر روچ ٹیسٹ کورک میانس سلطنتس مز اس رعایا چھ یہ تیر روچ بچور اس نا مدرس ہیکان گچھت اس نا مسجد واز ہیکان بوزت ڈیوٹی ام سنز ٹائٹ بہ وچھا امس کچا چھ خوف خدا ستا بہ وچھا امس کوتا چھ خدا برونٹھ کن آسنک استحضار اتی ون عمر فاروق رضی اللہ عنہ امیر المومنین تمن دمنس یوکن بوز یم ساوجی چھ یا پنی کن لکھن دمنس ہتس غریب انسان بچھس تیر روچ پوہل اک مے کت گئی تیر پد یم چھ مے مالک سن تیر دمنس چھنا صلاح اکھ تیر کنن مے دمنس پتہ دمنس ذبح کرون یتی یتی بزون نارس پیٹھ ژتی کھک بتی دمنس پتہ دمنس مسلہ ہاوک امس مالکس دپاس رامون آو تم کھو کتابن منز لکھت احمر وجہ امس تیر روچ سن بوت گو وزل نار ہو شرار کھوتس امس چھ پائی یہ کس برونٹ کن امس رائے چھ عام انسان یکدم دسنس کرک زور زان دس چھ مے اس غلط کت ونان فعین اللہ اگر اس یہ کت کرو کیا چشی نا دلس من پھ چھ وچھن وول اس حضرت حضرت عمر فاروق رضی اللہ تعالیٰ تمو پور الحمد للہ رب العالمین میانس رعایا کس جنگلس مز روزن ولس پلس چھ ایمان یوت مضبوط یہ خدائس پانس بروٹ کن زانا مسلمانو کشیر اس یہ کشیر تھی کرو پانے فیصلہ